علیکم، چھِو حظ ٹھیٖک؟ اللہ تعالیٰ تھٲیِو وارٕ وٲتۍ۔ آ، تۭر، ہے، تۭر یار، آز چھُ خطرناک تۭر، مگر اَکھ چھُ وَنان، ہے، مےٚ آو، وۄنۍ اَندِ نہٕ کینٛہہ۔ بہٕ وَنو اَکھ کَتھ یارو، اَسہِ چھُنہٕ یِم خۄش کَتھ، ڈاکٹر دَپان نٮ۪برٕے مہٕ نیٖرِو، سردی مہٕ پھیٖرِو۔ اَہَن غریٖبٕے کَرَن، کَرَن کیٛاہ؟ ریڈَن پٮ۪ٹھ چھِ بِچٲرۍ رۄپیہِ 10 دِوان، تِمَن کیٛاہ کَرَن؟ ہَتہٕ کم سے کم سوٗنٛچِو سون۔ اَہَن مُلٲزِم چھُ رۄپیَس 400، 500، 1000 زینان یا کیٛاہ زینان یا کیٛاہ چھُ کَران۔ مگر أمِس ریڈٕ وٲلِس کیٛاہ بَنہِ؟ پھٮ۪رَن وٮ۪رَن چھُس لاگُن یہِ۔ مگر بہٕ چھُس گورمٮ۪نٛٹَس پُرزور اپیٖل کَران، نٔو گورمٮ۪نٛٹ چھِ وٕنکٮ۪س، وٕچھو بھاے، اَکھ چھُ ناراض گژھِ نہٕ گژھُن کینٛہہ، کۄس حکوٗمت کیٛاہ چھُ۔ اَکٲے آپشن چھِ، یا چھِ زٕ آپشن، نَتہٕ چھُ اَکھ آپشن۔ یا چھُ تۭرِ سۭتۍ مَرُن تہٕ مۄکلیو سورُے، نَتہٕ چھُ تۄہہِ نِش آپشن اَکھ، وٕچھِو۔ دِیِو سا یَتھ 6 رٮ۪تَن اَسہِ تُہۍ أکِس أکِس گَرٕ وٲلِس 20 بٔرۍ توٚمُل، تِلَس ترٛےٚ ٹیٖن، کٲشرَس چایَس 4 کِلوٗ، لیٚدٕر، مَرژٕوانٛگَن، دالچیٖن، ٲلہٕ، رۄنٛگ، مَرٕژ، شونٛٹھ تہِ گژھِ آسُن۔ تہٕ اگر ہُتہِ یہِ ہسا یہِ کہہ زبان، تیٚلے چلہِ زبان۔ تہٕ توٚمُل، تِمَے ووٚن مےٚ 20 بٔرۍ، 20 بٔرۍ۔ بایا، أسۍ بیٚہمو أنٛدرٕ کَنۍ، أسۍ رَٹو لیفہٕ، لاگو کیٛاہ ٹارٕ وَنٕنۍ۔ نہ، بیٚیہِ گوٚو مےٚ بیٛاکھ چیٖز مَشرف، رازما ترٛےٚ بۄہرِ۔ مۄنٛگ لَگہِ نہٕ اَسہِ کینٛہہ، مۄنٛگ چھُنہٕ اَسہِ کٲشرٮ۪ن، وۄنۍ چھُ تھوڑا سرد گژھان۔ رازما، بیٚیہِ تھٲیتو رۄپیہِ لَچھا لَچھا تھٲیتوس وۄنۍ پٮ۪ٹھٕ اَمہِ خٲطرٕ نا، ماز کِلوٗ کِلوٗ۔ ہے، بیٛاکھ چیٖز کٔرۍتو بیٚیہِ، ہے، بہٕ وَنتو زُو، یہِ سرکارَس چھُ دَپان پُرزور، مگر یہِ چھُ پوٚز، یہِ گژھِ نہٕ غلط پٲٹھۍ کینٛہہ۔ بہٕ چھُس ہوا دٮ۪ماغ برابر وَنان، مےٚ چھُ حواس وٕنکٮ۪س برابر۔ تُہۍ دٔپِو خبر چوٚمُت ووٚمُت ما چھُن کینٛہہ، بہٕ چھُسو برابر وَنان، یہِ کٔرِو۔ ماچھَس پانٛژھ پانٛژھ بوتلہٕ تہِ دِیِو۔ 6 رٮ۪تَن نہ سا نیرو أسۍ کٲشِر نٮ۪بر۔ نہ، نہ، نہ سا، خۄدا صٲب، اگر أسۍ نٮ۪بر کینٛہہ ترٛیش ویش سورُے، تُہٕنٛز کٲم چھِ پاور یَلہٕ تھاوُن، آب واب، ییٖژَن، باقٕے چھُ اَسہِ أنٛدرٕ کَنی سورُے۔ أسۍ نٮ۪بر نیرو 6 نٮ۪بر، نہ کَٹٲے، نہ شیو، نہ دٲڑ کَتھ کِہیٖنۍ، عبادت تہِ کَرو أسۍ أنٛدرٕ کَنی۔ تہٕ نٮ۪مازِ سجدہ تہٕ سحرَس سُہ وٕچھ نہٕ اَنہِ گٔٹۍ کٕہٕنۍ تہٕ بیٚیہِ دۄہَس تہِ اگرے تھوڑا واریاہ سا تہٕ یہِ ہسا یہِ رۄپیہِ لَچھ لَچھ، 2 لَچھ تِم تہِ گٔے، تِمَن چھُ نقدٕے چھُ دیُن تہٕ یا ہُتھ پٲٹھۍ ترٛٲوتوس۔ مگر اَکھ چیٖز وَنو لَگَے وۄنۍ دِتھ، بَس پَتہٕ کَرِ 6 ریٚتۍ أسۍ نیرو پَتہٕ موجے۔ ییٚلہِ نہ دروازٕ یَلہٕ گژھِ تہٕ ییٚلہِ أسۍ نٮ۪بَر نیرو، تہٕ پروردگارا چھِ أسۍ پھۄکھ۔ اَسہِ پرٛزناوَن نہٕ پَتہٕ قرض دار تہِ کِہیٖنۍ، یِمَن نہٕ برٛونٛٹھمٕے دارو۔ اَسہِ آسہِ پھۄکھ کھوٚتمُت گونٛسہٕ ییٚتہِ، ریش ییٚتہِ، مَس آسہِ یِمَن ساینس دانَن ہِنٛدۍ پٲٹھۍ ییٚتہِ۔ نہ واتہِ لَڑٲے زَرارِ سۭتۍ، نہ شُرٮ۪ن سۭتۍ، نہ دُکاندار، نہ یی کانٛہہ فیٖسٕے منٛگنہِ، نہ چھُ کانٛہہ پرچے۔ مُسافِرَن تھاوو ؤنِتھ، یہِ آسہِ 6 رٮ۪تَن دِژیو نہٕ نظرٕے۔ تۄہہِ دِمو پَتہٕ اَکے دۄہ 6 رٮ۪تَن ہُنٛد کھسہِ کینٛہہ، ناو تھٲوتن لیکھِتھ۔ اَدٕ بیٚیہِ کیٛاہ چھُ؟ مگر مہربٲنی کٔرِتھ، یہِ مےٚ ووٚنمُت چھُس بہٕ حواس، دٮ۪ماغ کہِ حواس برابر وَنان، مےٚ چھُنہٕ پٔتۍ کِنۍ کٲنٛسہِ ہُنٛد دباو وباو۔ بہٕ چھُسو سیوٚد وَنان، یِم ووٚنمو مےٚ، یِم 6 6، 20 20 بۄہرِ توٚمُل، دالچیٖن، ٲلہٕ، رۄنٛگ، شونٛٹھ، بَبرِ بیول تام، أسۍ چَمہٕ ہا بَبرِ ترٛیشا۔ اگر خۄدا کَرِ یٲری، سنتر ترٛےٚ ترٛےٚ پیٹہِ تہِ، کیٛازِ کھٮ۪نہٕ سۭتۍ گژھِ ہُم، ماز سۭتۍ گژھِ یہِ ہسا یہِ گرمی تہِ، سنترن تہِ واتہِ ہا توٚنٛزٕے۔ آ، یہِ گٔے، تیٚلہِ گٔے زانہٕ ہا بہٕ ہسا سرکار چھُ۔ تیٚلہِ کَرٕ ہا بہٕ۔ پَتہٕ وٕچھ زِ ژٕ جنابِ، نہ شور، نہ پَتھ، نہ برونٛٹھ، نہ زنانن ہُنٛد دباو، نہ کٲنٛسہِ ہُنٛد۔ بس، کیٛاہ مہربٲنی کٔرِو ہے، آز بجے۔ یہِ چھُ پرٛٮ۪تھ وَندٕ پَتہٕ تھٲیِو چالوٗ، یہِ دٔپِو ییٚمے وَندٕ، پرٛٮ۪تھ وَندٕ۔ اَتھ چھُ گۄڈٕ شنٛگشن۔ چلو، اَتھ کوٚروٕ تۄہہِ شنٛگشن، مےٚ باسیو۔ مگر لَگے وۄنۍ تہِ لایِک تہٕ شِیر تہِ کٔرۍزیو سۭتۍ سۭتۍ۔ یِم سبسکرایب وبسکرایب تہِ ٲسۍزیو کَران تہٕ بیٚیہِ ٲسۍزیو نہٕ یِم چھِو لیکھان منٛزٕ یِم کمٹہٕ ومٹہٕ لگے یِم، بہٕ چھُس وۄنۍ بُزرگ لگے۔ خۄداے تھٲینو وارٕ وٲتۍ، اللہ تعالیٰ کٔرِنو رُت۔ دَپ بہٕ چھُسو اَسناوان گِنٛدناوان، یزت دیٖنو پروردگار۔ آز چھُ مےٚ برابر ٹوٹھ پرٛانہِ وقتہٕ 1947 چھُ، بَلایہِ لگے وٕچھ یِم تھٲیزیو، دوٚپ وۄنۍ تھٲیزیو خیال۔ وٕچھ پَتہٕ چھُ دَپان، ہے، ژٕ چھُکھ نہٕ کینٛہہ مسیجٕے سوزان۔ فیس بُکَس پٮ۪ٹھ چھُ میون ہیوٚر کُن چھَس ہٲیِتھ أنٛگجہِ سۭتۍ ٹیوٚک تہٕ یوٗٹیوٗبَس پٮ۪ٹھ کھسُن یکدم۔ پَتہٕ وٕچھ جناب عٲلی بیٛاکھ پَگاہ نہٕ کینٛہہ، کٲلۍ کٮ۪تھ دِوان بیٛاکھ پروگرام۔ ہے، دَپان چھُس، خۄدا چھُم چانہِ کَنۍ۔ پوٚز ؤنۍزیو، آنچار چھُو بوٚرمُت؟ ہۄکھ سیُنا تہِ سوٗزۍزیو، اَلہٕ ہَچہِ، رُوانٛگَن ہَچہِ۔ بیٚیہِ آنچار رَژھا لَگان، مےٚ چھِ آبہٕ گٔلۍ یِوان، ہُمِس تہِ چھِ یِوان آبہٕ گٔلۍ، دَپان آنچار۔ تہٕ مےٚ دوٚپُس، تَے ژےٚ کیٛاہ روٗے، مےٚ چھِ ییٖتۍ فالوَر، پَتہٕ کوٗتاہ آنچار کھٮ۪کھ ژٕ؟ بوتلَن ہِنٛز بوتلہٕ۔ مگر یُتھُے آنچار دِیِو نا، مےٚ کٔرۍزیو فون لَگے وٕنہِ، مےٚ کَتٮ۪ن ؤنِو سَمکھُن تہٕ۔ نَتہٕ اگر گَرَے یِیِو، چایہِ پیالہٕ چیٚیِو تہٕ وۄنۍ گوٚو سُہ گژھِ زیادَے پَہَن درٛوٚگ، کیٛازِ آنچار۔ اچھا، دِیِو اِجازت۔ خۄدا حافظ۔